یۄس زَن وٕنکیٚس أمۍ غلطی کٔر، أمۍ عمر صٲب، کیٛاہ چھُ أمِس ناو، کیٛاہ حظ ووٚنوٕ تۄہہِ ناو؟ عمر کیٛاہ چھُ أمِس ناو؟ غازی، تٔمِس کٔر پانَے فِکرِ۔ تہٕ اِنشاء اللہ الرحمن، اِنشاء اللہ الرحمن، ژٔنٛدٕروارِ دۄہ آسہِ یہِ کورٹَس برونٛٹھ کَنہِ یہِ معاملہٕ، تہٕ کورٹ نِیہِ اَمیُک کاغذ أمِس پانَے۔ تہٕ اِنشاء اللہ الرحمن، اِنشاء اللہ الرحمن، یوٚتامَتھ نہٕ تٔمِس ماجہِ، تٔمِس بُزرگ ماجہِ یہِ عمر وۄنۍ معٲفی ہٮ۪ناوَن۔ بوز کیٛاہ چھُ کران۔ بنی اسرائیلس ییٚلہِ کیٛاہ اوس آسان؟ مصیبت۔ ییٚلہِ قحط سٲلی ٲس گژھان، ییٚلہِ نہٕ روٗد اوس پٮ۪وان کینٛہہ، فرماوان تِم ٲسۍ کڑان یِہوٚے صندوٗق نٮ۪بر۔ کیٛاہ ٲسۍ کڑان؟ قرآن پٔرۍزیو، قرآن پٔرۍزیو، میانہِ کنہِ چھُو باللہ۔ قرآن پٔرۍزیو، مہ کٔرِو گمراہ لُکھ۔ تِم ٲسۍ کڑان صندوٗق نٮ۪بر۔ پتہٕ کیٛاہ ٲسۍ کران؟ پتہٕ ٲسۍ منٛگان دعا، وسیلہٕ ٲسۍ انان کتھ؟ صندوٗقس۔ وُنہِ ٲسۍ تِم دُہٕے کران تہٕ آسمان پٮ۪ٹھ اوس گژھان بٲرِش نٲزِل۔ کیٛاہ ٲس گژھان؟ بٲرِش نٲزِل۔ فرماوان، ییٚلہِ یِمن جنگ اوس آسان، کیٛاہ اوس آسان؟ مُشرِکن سۭتۍ اوس جنگ آسان۔ فرماوان، یِم ٲسۍ تُلان یِہوٚے صندوٗق، اَتھ ٲسۍ پکناوان برونٛٹھ برونٛٹھ، پانہٕ ٲسۍ پکان صندوٗقس پتہٕ پتہٕ۔ اما گژھان کیٛاہ اوس؟ فرماوان، یُتھُے یہِ صندوٗق ٲسۍ برونٛٹھ برونٛٹھ پکناوان، اَمہِ صندوٗق سۭتۍ ٲس یِمن میلان کامیٲبی، یِمن میلان فتح، یِمن میلان نصرت۔ اللہ اللہ، یام یِمو یہِ صندوٗق ییٖتِس کالس یِم اتھ محاسبت ٲسۍ کران، حفاظت ٲسۍ کران، ادب ٲسۍ کران، احترام ٲسۍ کران، فرماوان تیٖتِس کالس اوس یہِ قوم واریاہ بُلند۔ دپان منٛزٕ گوٚو کالا، یِم گٔے بیٚیہِ گۄناہن منٛز مبتلا۔ واریاہس کالس سوٗز نہٕ یِمن پروردگارن پیغمبرٕے۔ واریاہس کالس گوٚو بنی اسرائیلس پیغمبرن ہُنٛد نزول۔ واریاہس کالس۔ یِم گٔے بے حیٲیی منٛز مبتلا، یِمو لوگ شراب چیوٚن، یِمو لٲج بے حیٲیی کرٕنۍ۔ فرماوان یِمو یہوٗدیو نیوٗ اکہِ دۄہ یہِ توبوٗدِ سکیٖنہ یِمن چھیٖنِتھ، یہِ نیوٗ یِمو پانس نِش۔ دوٚپُکھ، یوٗت کیٛاہ چھُ یِمن یتھ صندوٗقس منٛز؟ درٛاے، تمہِ وقتہٕ تہِ ٲسۍ تِم زندے، یِم زن دپان ٲسۍ، یِم کیٛاہ کرن؟ یہ کیا بات ہے؟ یہِ کیٛاہ تبرکہ لوگ یِمو؟ اتھ منٛز کیٛاہ جادوٗیی طاقتھا چھُ یِمن؟ یِمو نیوٗ یہِ صندوٗق یِمن کیٛاہ؟ ژوٗرِ تہٕ چھیٖنِتھ۔ فرماوان، یُتھُے یِمو یہِ صندوٗق نیوٗ، یِمو تُل یہِ صندوٗق تہٕ ترٛووُکھ گنٛدٕ ڈیرس پٮ۪ٹھ۔ کیٛاہ ترٛووُکھ؟ اتھ منٛز چھِنہٕ حظ پیغمبرن ہٕنٛدۍ تبرکات؟ اتھ منٛز چھِنہ میانہِ جوانا پیغمبرن ہٕنٛدۍ عصا مبارک؟ فرماوان، یِمو تُل یہِ صندوٗق، ترٛووُکھ کتھ پٮ۪ٹھ؟ گنٛدٕ ڈیرن پٮ۪ٹھ۔ یِمو کٔر یِمن تبرکاتن بے حرمتی۔ کیٛاہ کٔر؟ بے حرمتی۔ فرماوان، یُتھُے بے حرمتی کٔرٕکھ، یِمن درٛاے پھٮ۪پھر۔ کیٛاہ درٛاے؟ یِمے پھٔٹۍ۔ یُتھُے نیران اوس، تیُتھُے اوس مران، تیُتھُے اوس یہِ نیست و نابود گژھان۔ یِمو دوٚپ، اما یہِ کۄس بٮ۪مٲریا گٔے نمودار؟ اما یِم کم دٲدۍ گٔے نمودار؟ یِمو دوٚپ، اَسہِ کوٚر تبرکاتن سۭتۍ بے حرمتی، اَسہِ کٔر یِمن تبرکاتن بے قدری۔ یِمو أنۍ داند زٕ، یِمن لٲجِکھ پٔتۍ کِنۍ ریڈٕ، یتھ ونان چھِ بیل گاڑی۔ ٲسۍ نا ونان؟ فرمان، أتھۍ لٲجِکھ پٔتۍ کِنۍ ریڈٕ، یہِ توبوٗدِ سکیٖنہ تُلُکھ، یہِ تھووُکھ کتھ پٮ۪ٹھ؟ ریڈس پٮ۪ٹھ۔ یِمن داندن دِژٕکھ زیٖر تہٕ یِم ژٔلۍ۔ یِم ییٚلہِ پکان پکان گٔے، وتہِ آیہِ فرشتن ہٕنٛز جماعتھا، یِمو نیوٗ یہِ توبوٗدِ سکیٖنہ پانس سۭتۍ۔ دوٚپُکھ، اتہِ گٔے نہٕ وۄنۍ یِمن تبرکاتن قدر، وۄنۍ نی یِم پروردگارن، یِم نی پانسٕے۔ مگر یِمن پٮ۪ٹھ کوٚر پروردگار عالمیٖنن اکھ ظٲلم بادشاہ مقرر، ناو اوس تٔمِس جالوت۔